بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ أسۍ ٲسۍ پران ایثار کا جذبہ، شیٚیِمہِ جمٲژ ہٕنٛز کِتابہِ ہُنٛد سبق اکھ۔ گۄڈٕ دِمو بہٕ تۄہہِ تھوڑا زان یُس اَسہِ پوٚر، تاکہِ تۄہہِ یِیو بیٚیہِ یاد اَسہِ کیٛاہ پوٚر۔ عدنان اوس اکھ تٲجِر، یہِ اوس واریاہ رٔیٖس، أمِس اوس قُدرتن ہر کانٛہہ چیٖز دیُتمُت، تہٕ اولاد اوس نہٕ أمِس دیُتمُت خۄدایَن کِہیٖنۍ۔ أمِس گوٚو واریاہَن ڈاکٹرَن نِش، پیٖرَن نِش، مگر یہِ نعمت دِژ نہٕ أمِس اللہ تعالیٰ ہَن کینٛہہ۔ واریاہ ٹایم ییٚلہِ یِتھَے پٲٹھۍ گُزریو، أمۍ سٕنٛدٮ۪ن دوستَن یارَن تہِ گوٚو تشویٖش پٲدٕ، تِم تہِ گٔے پریشان۔ کینٛہہ ٲسۍ أمِس وَنان، "ژٕ کَر دوٚیِم خانٛدَر"، کینٛہہ ٲسۍ أمِس وَنان، "ژٕ اَن بَچہٕ منٛگتہٕ"، تہٕ أڑۍ ٲسۍ أمِس وَنان، "ژٕ کَر تھوڑا اِنتظار"۔ مگر عدنان کَرِ ہے اِنتظار، شیٖبا ٲس نہٕ اِنتظار کَرنہٕ کِس حقَس منٛز کِہیٖنۍ۔ سۄ ٲس أمِس وَنان، "یا کَر ژٕ دوٚیِم خانٛدَر، یا اَنَن ژٕ بَچہٕ منٛگتہٕ، مگر ژٕ کَر فوراً کینٛہہ، تِکیٛازِ بہٕ ہٮ۪کہٕ نہٕ اِنتظار کٔرِتھ کِہیٖنۍ۔" عدنان اوس نہٕ دوٚیِم خانٛدَر یَژھان کَران کینٛہہ، مطلب، سُہ اوس نہٕ یَژھان دوٚیِم خانٛدَر کَرُن کِہیٖنۍ، اس لیے گوٚو یہِ فٲصلہٕ زِ أسۍ اَنون بَچہٕ اَکھ منٛگتہٕ۔ کینٛہہ دۄہ گٔے، یِہِنٛدِس محلَس منٛز گوٚو اَکھ ایٚکسِڈٮ۪نٛٹ اَکھ، اَکھ حٲدثہٕ اَکھ، جیٖپ حٲدثہٕ، یَتھ منٛز اَکھ، مطلب، نوجوان جورٕ بٲژ زٕ ٲسۍ تِم، تِم گُزرے، تِمَن روٗد پَتھ کُن اَکھ لۄکُٹ بَچہٕ اَکھ، وٲرشُن بَچہٕ اَکھ۔ یِمو اوٚنُکھ یِہوٚے بَچہٕ منٛگتہٕ تہٕ أمِس تھوٚوُکھ یِمو ناو زین۔ واریاہ پیار محبت سان رُچھُکھ یِمو یہِ، واریاہ پیار ٲسۍ أمِس کَران، واریاہ محبت ٲسۍ یِم أمِس کَران۔ ٹایم گُزریو، زین لوٚگ وارٕ وارٕ بوٚڑ گژھنہِ، یہِ لوٚگ وۄنۍ پَرنہِ تہِ۔ أمِس تھوٚوُکھ یِمو اَکھ اُستاد اَکھ، یُس أمِس پَرناونہِ اوس گَرٕ یِوان۔ تہٕ وۄنۍ اوس یہِ زین پَران ٲٹھمہِ جمٲژ۔ ٲٹھمہِ جمٲژ ییٚلہِ یہِ پَران اوس، شیٖبا گٔے اَکہِ دۄہ بٮ۪مار۔ تہٕ ڈاکٹر ییٚلہِ أمِس چیٚک اَپ کَرنہٕ خٲطرٕ آو، معاینہٕ کَرنہٕ خٲطرٕ آو، تٔمۍ ووٚن یِمَن، "شیٖبا چھِ، مطلب، پرٛٮ۪گنٮ۪نٛٹ، شیٖبا چھِ، أمِس زیٚیہِ بَچہٕ۔" یِم گٔے گۄڈٕ واریاہ حٲران۔ پَتہٕ ییٚلہِ یِمَن ڈاکٹرَن بار بار یِہوٚے جواب واپَس ووٚن، یِم گٔے اَمہِ سۭتۍ واریاہ خۄش۔ یِمو دوٚپُکھ، "قُدرَتَن ہسا ترٛٲے سانہِ خٲطرٕ تمام، مطلب، خزانَن ہٕنٛدۍ دروازٕ یَلہٕ، سارے خوشی میلے اَسہِ وۄنۍ۔" بَچہٕ اوس یِمَن میلیومُت برٛونٛٹھٕے، مطلب، زین نِش صوٗرتہِ منٛز، مگر یُس شیٖباہَس، مطلب، یہِ خوشی میلان چھِ پانہٕ بَچہٕ زٮ۪نَس منٛز، سۄ خوشی ٲس نہٕ أمِس وٕنیُک تام میلیمٕژ کِہیٖنۍ۔ تہٕ وۄنۍ دِژ أمِس خۄدایَن سۄ خوشی تہِ۔ اَمہِ پَتہٕ گٔے کٲم، أمِس زایہِ زٕ لٔڑکہٕ، مطلب، پَتَن پَتہٕ زایہِ أمِس زٕ لٔڑکہٕ۔ زین گوٚو وارٕ وارٕ وۄنۍ بے توجہی ہُنٛد شِکار، وۄنۍ لٔگۍ نہٕ أمِس کُن توجہ دِنۍ کینٛہہ۔ عدنان اوس وٕنہِ تہِ أمِس سۭتۍ یِتھَے پٲٹھۍ پیار کَران، مگر تٔمِس اوس نہٕ ٹایم میلان کینٛہہ، سُہ کیٛاہ بیٚہہِ ہے أمِس سۭتۍ، سُہ کیٛاہ کَرِ ہے أمِس سۭتۍ کَتھ۔ سُہ اوس روزان کارٕبارَس منٛز زیادٕ مصروٗف۔ شیٖبا ٲس وۄنۍ پنٛنٮ۪ن بَچَن کُن لٔجمٕژ، یہِ ٲس نہٕ أمِس کُن سَنان کِہیٖنۍ۔ تہٕ ہورٕ اوس زین واریاہ حساس بَچہٕ، أمِس گٔے یہِ تبدیٖلی، لٔج أمِس واریاہ بُرٕ پنٛنہِ ماجہِ ہٕنٛز یہِ تبدیٖلی۔ گۄڈٕنٮ۪تھ وۄنۍ اوس یہِ بَنیومُت، مطلب، وۄنۍ اوس یہِ کالجَس پَران، وۄنۍ اوس یہِ بوٚڑ بوٚڑ گوٚمُت۔ ہورٕ اوس یہِ واریاہ سَمٕجھدار تہِ۔ أمِس آیہِ نہٕ گۄڈٕ یہِ سَمٕجھ کہِ پنٛنہِ أمِس ماجہِ ہٕنٛز تبدیٖلی، مطلب، ماجہِ ہٕنٛدِس برتاوَس منٛز یُس تبدیٖلی آے، یہِ ٲس نہٕ أمِس سَمٕجھ یِوان کِہیٖنۍ۔ پَتہٕ اوس یہِ اَکہِ دۄہ کالجہِ پٮ۪ٹھ پَکان گَرٕ۔ گَرٕ کُن ییٚلہِ یہِ پَکان اوس، أمۍ بوٗز پنٛنہِ أمِس مٲلِس ماجہِ ہٕنٛز کَتھ، یَتھ منٛز أمِس یہِ پَے لٔج زِ یِمَن بہٕ وٕنیُک تام پَنٕنۍ والدین سَمجھان اوسُس، تِم چھِنہٕ اَصلی میٛٲنۍ والدین ٲسۍمٕتۍ، تِم چھِ مےٚ محض صرف پالَن وٲلۍ ٲسۍمٕتۍ، یِمو چھُہَس بہٕ صرف روٚچھمُتُے یوت۔ اَمہِ سۭتۍ ووت أمِس واریاہ صدمہٕ، واریاہ تکلیٖف، مگر أمۍ دیُت نہٕ یِمَن یہِ ظٲہِر کَرنہٕ کینٛہہ زِ مےٚ چھِ حقیٖقت پَتہ لٔجمٕژ۔ ٹاٹھیو بَچو، ماجہِ ہِنٛدِ اَمہِ برتاو سۭتۍ، یِمو بایو ہٕنٛدیو برتاو سۭتۍ، ماجہِ ہِنٛدِ برتاو سۭتۍ گوٚو أمۍ سٕنٛدۍ یِم بٲے تہِ، یِہُنٛد مِزاج تہِ گوٚو مُتٲثِر۔ یِم لٔگۍ أمِس پنٛنِس بٲیِس سۭتۍ نفرت کَرنہِ۔ یِمَن باسیٛو، یہِ چھِ اَسہِ شریٖک، یہِ زین۔ یِم سَمجھایے عدنانَن واریاہ، مگر یِمَن آو نہٕ سَمٕجھ، یِم ٲسۍ نہٕ مانان کِہیٖنۍ۔ زین نے اب ایم کام کی ڈگری حاصل کر چکا تھا۔ زینَن ٲس وۄنۍ کٔرمٕژ ایم کام، اوس أمۍ کوٚرمُت۔ ییٚلہِ یہِ تنٛگ آو پنٛنٮ۪ن یِمو بایو، یِہِنٛدِ برتاو سۭتۍ، مطلب، یِم ٲسۍ نہٕ أمِس کُن سَنٲنی کینٛہہ، یہِ آو اَتہِ تنٛگ۔ اَکہِ دۄہ کٔر أمۍ کٲم، یہِ گوٚو مجبوٗر، أمۍ ترٛوو یہِ گَرٕ، یہِ ژوٚل اَتہِ اَمہِ گَرِ۔ شیٖبا، یِم یِم لٔڑکہٕ زٕ ٲسۍ، یِم ٲسۍ آوارٕ، بد دِماغ، مغروٗر، یِمو پوٚرُکھ نہٕ، پَران تہِ ٲسۍ نہٕ یِم اَصٕل پٲٹھۍ کِہیٖنۍ۔ پَتہٕ لاجے یِم مٲلۍ پنٛنِس کاروبارَس منٛز، تَتہِ تہِ کٔرٕکھ نہٕ یِمو، تَتہِ تہِ ہیٚکۍ نہٕ یِم کٔرِتھ کِہیٖنۍ، تِکیٛازِ تَتہِ چھِ پٮ۪وان واریاہ محنت کَرٕنۍ۔ یِم ٲسۍ نہٕ تِم لٔڑکہٕ کینٛہہ، یِم محنت کَرٕہَن۔ عدنانَس منٛز ٲس نہٕ وۄنۍ ییٖژاہ ہِمت کہِ زِ سُہ کیٛاہ ہیٚکہِ ہے یہِ تَن تنہا کُنُے زوٚنُے کیٛاہ ہیٚکہِ ہے سورُے کاروبار چلٲوِتھ۔ حِصہٕ دارَن ییٚلہِ پَتہ لٔج زِ عدنانَس ہسا، أمِس درٛایہِ شُرۍ خراب، أمِس گٔے یِتھ پٲٹھۍ دٔلیٖل، تِم لٔگۍ أمِس وارٕ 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 أمۍ سٕنٛدِ اَتھ پراپرٹی پٮ۪ٹھ سُہ قبضہٕ کرنہِ۔ نتیٖجہٕ درٛاو یہِ، أمِس مۄکلیٛاو یہِ سورُے پراپرٹی، سٲری پونٛسہٕ وونٛسہٕ مۄکلیٛاے أمِس، یہِ گوٚو کنگال۔ مُصیٖبت ییٚلہِ یِوان چھِ، یہِ چھِنہٕ یِوان، مطلب، اَکی، اَمہِ سۭتۍ چھِ یِوان واریاہ، ییٚلہِ کانٛہہ مُصیٖبت یی، واریاہ مُصیٖبت چھِ پَتہٕ أکے ساتہٕ یِوان۔ یُتھُے أمِس یہِ دولت گٔے، وارٕ وارٕ گوٚو أمِس صحت تہِ خراب۔ بیماری نے اس طرح آن دبوچا کہ دیکھتے ہی دیکھتے عدنان کا وجود محض ایک سایہ بن کر رہ گیا۔ بٮ۪مار گوٚو یہِ یِتھ پٲٹھۍ زِ عدنان یُس یہِ اوس، مطلب، یہِ روٗد محض اکھ سایہِ اکھ۔ ڈاکٹرن ییٚلہِ أمِس معاینہٕ کوٚر، تٔمۍ ووٚن، دوٚپُن، أمِس ہسا چھِ دۄنوَے گُردٕ خراب گٔمٕتۍ۔ اب اس کے زندہ ہونے کی واحد امید یہ تھی کہ اس کا کم سے کم ایک گردہ تبدیل کیا جائے۔ ڈاکٹرن ییٚلہِ أمِس چیک اپ کوٚر، تٔمۍ ووٚن، دوٚپُن، أمِس ہسا چھِ دۄنوَے گُردٕ گٔمٕتۍ خراب، وۄنۍ چھِ أمۍ سٕنٛدِ زِندٕ روزنٕچ وٲحد اکھ اُمید یہِ زِ أمِس گژھِ کم سے کم اکھ گُردٕ یُن ٹھیٖک کرنہٕ۔ دَپان، اگر آز برٛونٛہہ 5-10 ؤری یہِ واقعہ آسہِ ہے پیش آمُت، یہِ بٮ۪مٲرۍ آسہِ ہے أمِس، تہٕ یہِ ہیٚکہِ ہے کُنہِ تہِ قۭمتَس پٮ۪ٹھ یہِ گُردٕ حٲصِل کٔرِتھ، مگر آز اوس نہٕ یہِ ہٮ۪کان کھٮ۪ن چٮ۪نُک سامان میسر کٔرِتھ، دۄن وقتَن ہُنٛد کھٮ۪ن چٮ۪نُک سامان اوس نہٕ ہٮ۪کان یہِ تیار کٔرِتھ، یہِ کَتہِ ہیٚکہِ ہے آز ییٖتیٛاہ پونٛسہٕ، یوٗتاہ قۭمَتھ ہیٚکہِ ہے نہٕ یہِ ادا کٔرِتھ کِہیٖنۍ۔ بَچو، پنٛنیو یِمو شُریو ییٚلہِ یہِ وٕچھُکھ، سون مول گوٚو کنٛگال، تِمو ٲسۍ برٛونٛٹھٕے ژٔلۍمٕتۍ، تِمو اوسُکھ ترٛوومُت یہِ أتی۔ اَکھ شیٖبہ ٲس، یُس پنٛنٮ۪ن غلطیَن ہُنٛد کفارٕ ادا ٲس کران، سۄ ٲس أمِس تَوَے ساتھ اَتہِ دِوان، تِکیٛازِ تٔمِس ٲس پَے، مےٚ کوٚر أمِس زینَس سۭتۍ، تٔمِس سۭتۍ کٔر مےٚ نااِنصٲفی۔ یِمَن اوس دۄنوَیَن یہِ یِہوٚے خیال صرف پریشان کران زِ یُس اَسہِ زینَس سۭتۍ نااِنصٲفی کٔر، تہٕ تَوَے چھِ أسۍ سُہ، تَمہِ کُے سزا چھِ اَسہِ میلان۔ لیکن اب پچھتانے سے کیا فائدہ تھا؟ وۄنۍ اوس نہٕ پَشتاونَس منٛز نیرِ ہے نہٕ یِمَن وۄنۍ کانٛہہ تہِ فٲیدٕ۔ آز پَرو أسۍ اَمہِ برٛونٛہہ کُن۔ پیارے بچو، زین جب گھر سے نکلا تو اسے یہ معلوم نہ تھا کہ کدھر جانا ہے۔ اس نے قدم کیا بڑھائے کہ اس کا راستہ خود ہی اسے منزل کی طرف کھینچتا گیا۔ زین ییٚلہِ گَرِ درٛاو، أمِس ٲس نہٕ پَے کہِ بہٕ کوٚت گژھٕ، تِکیٛازِ أمِس اوس یِہوٚے گَرٕ، أمِس ٲس نہٕ پَیی کہِ بہٕ کوٚت گژھٕ، بٕتھِ کوٚت گژھٕ۔ یُتھُے أمۍ قدم پَنُن بَڑٲو، یُتھُے یہِ برٛونٛہہ کُن درٛاو، أمِس یہِ نیوٗ، مطلب، پنٕنۍ منزِل پانَس کُن کھیٖنچِتھ، أمِس لٔج پانَے پَتہ مےٚ کیٛاہ وَتھ چھِ، تِکیٛازِ یہِ اوس واریاہ قٲبِل، واریاہ ذہیٖن، سَمٕجھدار۔ یہِ گوٚو أکِس شہرَس منٛز، أکِس بٔڑِس شہرَس منٛز، تَتہِ بیوٗٹھ یہِ أکِس فیکٹری منٛز مُلٲزِم۔ تَتہِ کٔر أمۍ واریاہ محنت، تہٕ محنت کران کران 10 ؤرِیَن منٛزٕے بَنیو یہِ أکۍ فیکٹری ہُنٛد اَکھ جنرل منیجر۔ وہ اب ایک رئیس گھرانے کا داماد بھی تھا۔ وۄنۍ اوس بَنیومُت، أمۍ اوس خانٛدر کوٚرمُت، وۄنۍ اوس أکہِ أمیٖر گَرُک داماد، داماد گوٚو زامتُر، داماد تہِ بَنیومُت۔ ایک دن وہ اپنی کوٹھی کے لان میں بیٹھا اخبار پڑھ رہا تھا کہ اس کی نظر ایک اشتہار پر پڑی۔ اَکہِ دۄہ اوس یہِ گَرِ پنٛنہِ بِہِتھ، یہِ اوس اخبار پَران، أمِس پیٚیہِ نظر أکِس اشتہارَس پٮ۪ٹھ۔ اَتہِ وٕچھ أمۍ، اَتھ منٛز اوس لیکھِتھ، عدنان ہسا چھُ بٮ۪مار، أمِس چھِ دۄنوَے گُردٕ گٔمٕتۍ خراب، تہٕ اگر أمِس کانٛہہ، مطلب، نیاز دِیہِ ہے پَنُن کانٛہہ گُردٕ، یا أمِس، مطلب، پونٛسہٕ دِیہِ ہے یا نیاز دِیہِ ہے، ییٚمہِ سۭتۍ یہِ بٔچِتھ ہیٚکہِ ہے۔ اس زمانے میں جب کہ ہزاروں روپے خرچ کر کے بھی ڈھنگ کا گردہ حاصل کرنا آسان کام نہیں تھا، بھلا عطیے کے طور پر اسے گردہ کون دیتا؟ دَپان، اَتھ زمانَس منٛز اوس نہٕ، اگر کانٛہہ ساس بٲدۍ رۄپیہِ خرچایہِ، توتہِ میلہِ ہے نہٕ تٔمِس اَصٕل گُردٕ کِہیٖنۍ۔ تہٕ أمِس کُس دِیہِ ہے وۄنۍ ہُتھ پٲٹھۍ یہِ نیاز، مطلب، کانٛہہ دِیہِ ہے پَنٕنۍ بَکوَٹ أمِس کٔڑِتھ، ییٚمہِ سۭتۍ یہِ ٹھیٖک گژھِ ہے۔ زین ییٚلہِ یہِ خبر پٔر، زین خبر پڑھتے ہی اٹھ کھڑا ہوا۔ یُتھُے أمۍ یہِ خبر بوٗز، یُتھُے أمۍ یہِ نِوٕز پٔر، یہِ گوٚو تھوٚد ؤتھِتھ اور بیوی کو بتائے بغیر اپنے سیکرٹری کو ساتھ لے کر روانہ ہو گیا۔ تہٕ پنٛنہِ خانٛدارِ ووٚنُن نہٕ کینٛہہ، سیکرٹری تُلُن پَنُن سۭتۍ تہٕ درٛاو۔ دوسری صبح وہ عدنان اور شیبہ کے سامنے موجود تھا۔ دوٚیمہِ دۄہ ووت یہِ صُبحٲے عدنانَس تہٕ شیباہَس برٛونٛہہ کَنہِ۔ ووت یہِ یِمَن نِش۔ باپ کی حالت دیکھ کر زین دیر تک اس کا ہاتھ اپنے ہاتھ میں لیے روتا رہا۔ ییٚلہِ أمۍ مٲلۍ سٕنٛز حالات اَتہِ وٕچھ، تہٕ أمۍ روٚٹ أمۍ سُنٛد اَتھٕ پنٛنِس اَتھَس منٛز تہٕ واریاہَس ٹایمَس لوٚگ وَدنہِ۔ وہ ماں کے گلے لگ کر بھی دیر تک سسکیاں بھرتا رہا۔ دَپان، اَمہِ پَتہٕ کوٚرُن پنٛنہِ أمِس ماجہِ سۭتۍ تہِ نالہٕ موٚت تہٕ لوٚگ واریاہ وَدنہِ۔ یہ وہی لوگ تھے جنہوں نے اسے اس زمانے میں وہ سب کچھ دیا تھا جو اسے اس وقت کوئی دینے والا نہ تھا۔ أمِس یہِ اوس وۄنۍ یی سونٛچان، یِم چھِ تِمَے لوٗکھ، یِم چھِ تِمَے اِنسان، یِمو مےٚ تَتھ زمانَس منٛز سُہ سورُے کینٛہہ دیُتمُت چھُکھ، یُس نہٕ مےٚ تَمہِ دۄہ ہیٚکہِ ہے دِتھ، تِکیٛازِ یِمو اوسُکھ یہِ روٚچھمُت، پولمُت، پَرنومُت اوسُکھ، بوٚڑ اوس واتنومُت یِموٕیو۔ یہِ اوس أمِس یِوان یاد زِ بہٕ چھَس یِموٕیو یوٗتاہ واتنومُت، پَرنومُت، لیکھنومُت، واتنومُت، بوٚڑ واتنومُت۔ انہوں نے اس کے لیے کیا کچھ نہیں کیا تھا۔ یِمو اوسُکھ أمۍ سٕنٛدِ خٲطرٕ واریاہ کینٛہہ کوٚرمُت، مطلب، واریاہ روٚچھمُت اوسُکھ یہِ اَصٕل پٲٹھۍ۔ پرانی یادوں نے اسے نڈھال کر دیا۔ أمِس آیہِ یِم پرٛٲنۍ خیال یاد۔ وہ دو شخصیتیں جنہیں وہ ہمیشہ پوجتا رہا تھا، اب محض ہڈیوں کے ڈھانچوں کی شکل اختیار کر چکی تھی۔ یہِ چھُ سونٛچان دِلہٕ مٔنٛزۍ، دَپان، یِم چھِ تِم زٕ شخصیت، یِمَن بہٕ، مطلب، پوٗجا اوسُس کران، مطلب، یِمَن بہٕ واریاہ پیار محبت اوسُس کران۔ تہٕ یِم چھِ آز صرف محض، مطلب، ہڈیوں کے ڈھانچے، یِم چھِ روٗدۍمٕتۍ وۄنۍ أتھۍ شکلہِ منٛز چھِ یِم روٗدۍمٕتۍ۔ کچھ دیر بعد اس نے خود کو سنبھالا، پھر ڈاکٹروں سے مشورہ کرنے نکل پڑا۔ ییٚلہِ وۄنۍ أمۍ اَتہِ یِمَن سۭتۍ کَتھ باتھ کٔر، پَنُن پان سنٛبھول، تہٕ وۄنۍ درٛاو یہِ، دوٚپُن، وۄنۍ کَرٕ بہٕ ڈاکٹرَن سۭتۍ مشورٕ۔ دوسرے دن عدنان کا آپریشن کر دیا گیا۔ دوٚیمہِ دۄہ کوٚرُکھ عدنانَس آپریشن۔ زین نے اپنا ایک گردہ باپ کی نذر کر کے اس کی جان بچائی۔ زینَن کوٚر کٲم، أمۍ دیُت پَنُن اَکھ گُردٕ پنٛنِس مٲلِس تہٕ بَچووُن أمۍ سُنٛد جان۔ وہ چاہتا تو دولت کے بل بوتے پر ایک گردہ کسی سے حاصل کر سکتا تھا، لیکن ایک تو عدنان کی حالت اس قدر خراب ہو چکی تھی کہ ایک دن کا انتظار کرنا بھی خطرے سے خالی نہ تھا، اور دوسرے وہ اس سعادت کو ہاتھ سے جانے نہیں دینا چاہتا تھا۔ دَپان اگر یہِ یژھِ ہے، زین اگر یژھِ ہے، یہِ ہیٚکہِ ہے، مطلب، پونٛسَن تہِ مٔلۍ أنِتھ یہِ، مگر عدنانَس ٲس ییٖژاہ حالت خراب زِ سُہ ہیٚکہِ ہے نہٕ اَکھ دۄہ تہِ اِنتظار کٔرِتھ، تَمہِ سۭتۍ اوس تٔمِس خطرٕ۔ دوٚیِم اوس یہِ سونٛچان زِ، مطلب، بہٕ دِمہٕ، اگر بہٕ أمِس یہِ پَنُن گُردٕ دِمہٕ، اَمہِ سۭتۍ اگر یہِ ٹھیٖک گژھِ، یہِ اوس دَپان، یہِ موقعہٕ ترٛاوٕ نہٕ بہٕ اَتھٕ منٛز کِہیٖنۍ، تِکیٛازِ أمۍ چھُنَس بہٕ واریاہ روٚچھمُت، اَمہِ سۭتۍ میلَن مےٚ زیادٕ ثواب۔ صحت یاب ہونے پر وہ ان دونوں کو اپنے ساتھ لے آیا۔ ییٚلہِ یہِ ٹھیٖک گوٚو تہٕ أمۍ أنۍ یِم دۄنوَے سۭتۍ، یہِ مول تہِ تہٕ موج تہِ، عدنان تہِ تہٕ شیٖبا تہِ أنِن پانَس سۭتۍ پَنُن گَرٕ۔ اس کی بیوی بڑی نیک دل خاتون تھی۔ أمۍ سٕنٛز یۄس یہِ خانٛدارِنۍ ٲس، یہِ ٲس واریاہ نیک دل خاتوٗن، یہِ ٲس واریاہ اَصٕل زٔنۍ۔ اچانک اپنے ساس سسر کو گھر میں پا کر باغ باغ ہو گئی۔ دَپان ییٚلہِ أمۍ اچانک پَنُن ساس سسُر، پَنُن ہَش ہیوٚر گَرٕ یِوان وٕچھ، یہِ گٔے واریاہ خۄش۔ زین نے اپنے چھوٹے بھائیوں کو بھی تلاش کر کے راہِ راست پر لگا دیا۔ زین ییٚلہِ یِم گَرٕ أنۍ، یِم مول موج، پَتہٕ درٛاو یہِ، أنِن یِم پَنٕنۍ یِم بٲے، یِم آوارٕ ٲسۍ، یِم ژٔلمٕتۍ ٲسۍ، تِم أنِن ژھٲنٛڈِتھ تہٕ تِم تہِ لٲگِن اَصٕل وَتہِ کُن۔ تِم تہِ لٲگِن کامہِ کارَس کُن۔ اپنے رسوخ سے انہیں اچھے عہدوں پر مامور کرایا۔ پنٛنہِ رسوٗخ سۭتۍ لٲگِن یِم تہِ اَصٕل عہدَن پٮ۪ٹھ تھٲیِن یِم تہِ۔ اور یوں سب ہنسی خوشی دن گزارنے لگے۔ تہٕ پَتہٕ لٔگۍ یِم اَسان گِنٛدان پَنٕنۍ دۄہ گُزارنہِ۔ باقی والسلام۔